لۄکٕٹ بنٲوٕن یا، بہٕ کرٕ گُزٲرِش، مسجد وۄنۍ أمۍ لۄکٕٹ بنٲوا یا بٔڑ بنٲوا، أمِس کیٛاہ میلہِ تتھ؟ بوزو بہٕ سبحان اللہ۔ دپان، بنى الله له بيتا في الجنة۔ اگر بٔڑ بنٲوٕن تیٚلہِ تہِ، اگر لۄکٕٹ بنٲوٕن تیٚلہِ تہِ دِیَس کیٛاہ؟ رۄب دِیَس جنتس منٛز گرٕ بناونٲوِتھ۔ از دیٖتن یتھ جماعتس تہِ، امی موٗجوٗب چھِو نا آمٕتۍ۔ واللہ، اللہ تعالیٰ کٔرۍتن اسہِ تہِ جنت عطا۔ پتہ منٛگِو تُہۍ، مگر وقت آسہِ گوٚمُت۔ میٲنۍ نبیَن ووٚن، دوٚپُن، ییٚلہِ انسان مرِ، کیٛاہ کرِ؟ مرِ۔ مٔرِتھ دپہِ، خدایا، مۄہلت دِ أکِس دۄہن، دۄن دۄہن، ژٕ کیٛاہ کرکھ؟ دوٚپُن، مسجدے یوت نِمہٕ بہٕ بنٲوِتھ۔ سٲرٕے زٔمیٖن کٕنہٕ بہٕ تہٕ اسلامس لاگہٕ۔ وۄنۍ پرٕ بہٕ قرآنٕے یوت بہٕ کرٕ، مگر اللہ تعالیٰ سُنٛد محبوب ونان، أمِس یی نہٕ مۄہلت دِنہٕ۔ اوے موٗجوٗب یہِ مۄہلت نہ رٹنہٕ بدلہٕ چھُنا أسۍ کرنہِ تِم کامہِ یِمن منٛز خۄدا تہٕ نبی رٲضۍ آسہِ۔ واللہ، حدیث بوزِ میون بُزرگ، میون جوان، جابر بن عبداللہ کرن روایت۔ حدیث چھُ ابن ماجہ تہٕ ابن خزیمہ اندر۔ دپان، عن رسول الله صلى الله عليه وسلم قال: من بنى مسجد الله كمفحص قطاة أو أصغر بنى الله له بيتا في الجنة۔ دپان، ییٚمہِ کٲنٛٹہِ ہٕنٛدِس ٲلِس برابر مسجد بنٲو، بڑِ ونکھا سبحان اللہ۔ کٲنٛٹہِ ہٕنٛدِس، تٔمِس کیٛاہ چھُ ونان یۄس پوٗتۍ نِوان؟ گٲنٛٹھٕے، تُہۍ کیٛاہ چھِوس ونان؟ گٲنٛٹھ، تیٚلہِ چھُس بہٕ ٹھیٖک ونان۔ گٲنٛٹہِ اول چھُوا أمۍ سُنٛد وُچھمُت؟ تۄہہِ منٛز واتیا تتھ منٛز کانٛہہ نفر؟ ہو، یا کٔرِو یی، نتہٕ کٔرِو یی۔ گٲنٛٹہِ ٲلِس منٛز واتیا کانٛہہ؟ نبی ونان، ییٚمۍ مسجد بنٲو، مگر کتھ؟ گٲنٛٹہِ ہٕنٛدِس ٲلِس برابر، نتہٕ ووٚنُن امہِ کھۄتہٕ، أو أصغر، نتہٕ بنٲوٕن امہِ کھۄتہٕ لۄکٕٹ۔ أمِس کیٛاہ حض میلہِ؟ جواب بوزے بہٕ بڑِ۔ دپان، بنى الله له بيتا في الجنة، رب اس کو بھی جنت میں گھر بنا کے دے گا۔ شاید آسہِ کتھ سمجھ۔ مےٚ دپے أتھۍ پٮ۪ٹھ اگر تُہۍ سبحان اللہ کٔرِو، تۄہہِ میلہِ نہٕ کوہِ احدس سُنٛد ثواب۔ میانہِ خٲطرٕ چھُوا ونان؟ پننہِ خٲطرٕ ؤنِو۔ ؤنِو، یہِ چھا گٲنٛٹہِ ٲلِس سُنٛد؟ تُہۍ نہ چھِو کتھٕے کران۔ میانہِ کنہِ چھُو باخبر۔ تۄہہِ چھُو نہ مزٕ یِوان کینٛہہ، بہٕ دِمہٕ تیٚلہِ بیٚیِس وٲرۍ۔ أتی گژھِ کرُن بنٛد۔ ییٚمۍ گٲنٛٹہِ ٲلِس برابر بنٲو، یہِ چھا تتھ سُم؟ اچھا، تتھ منٛز کُس واتہِ ژیرٕ پوریُک؟ بڑِ پایہِ ؤنِو۔ سُہ چھُنہٕ بِچور 10 سایز تہِ آسان، یوٗتاہ بوٚڑ تۄہہِ بوٗٹھ چھُو آسان۔ دٔپِو، کھۄر تہِ واتہِ نہٕ تتھ منٛز۔ ییٚمہِ موٗجوٗب کرٕ بہٕ گُزٲرِش، گٲنٛٹہِ ٲلِس برابر ییٚمۍ مسجد بنٲو۔ میون نبی ونان، أو أصغر، یا بنٲوٕن أمۍ گٲنٛٹہِ ٲلہِ کھۄتہٕ لۄکٕٹ مسجد۔ أمِس کیٛاہ حض دی میون پروردگار سُنٛد محبوب ونان، بنى الله له بيتا في الجنة، رب اس کو بھی جنت میں گھر بنا کے دے گا۔ سبحان اللہ۔ اکہِ لٹہِ ؤنِو لولہٕ محبت۔ سبحان اللہ۔ دپان، أمِس تہِ دی پروردگار جنتس منٛز گرٕ بنٲوِتھ۔ یُس کیٛاہ بنایہِ؟ وٕچھِو، توتہِ اگر اَکٕے حدیث یاد روزِ، ہُہ پٔتِم اکھ تہِ تھاو یاد۔ اَکٕے حدیث اگر یاد روزِ۔ یہِ چھا کم؟ کتھٕے نے کٔرٕو مےٚ باسان۔ اَکٕے حدیث اگر یاد تھٲیِو۔ گٲنٛٹہِ ٲلِس سُم اگر کٲنٛسہِ کیٛاہ بنوو؟ مگر نبیَن ووٚن سۭتۍ، أو أصغر، یا اَمہِ کھۄتہٕ لۄکٕٹ ہا بٔڑ؟ لۄکٕٹ۔ اصغر کس أمِس ونان؟ لۄکٕٹ۔ اگر اَمہِ کھۄتہٕ لۄکٕٹ بنٲوٕن، اہن حض، تیٚلہِ تہِ دی جنتس منٛز گرٕ بناونٲوِتھ پروردگار۔ اوے کوٚر بیٚیِس حدیثس منٛز میٲنۍ نبیَن بیان، مگر اتھ پٮ۪ٹھ بوزو بہٕ سبحان اللہ بڑِ، یہِ گژھِ مےٚ روزُن گرٕ تامتھ توتہِ یاد۔ فرمووُکھ، من بنى الله مسجدا كبيت العنكبوت في الدنيا، ییٚمۍ دُنیاہس منٛز بنٲو مسجد مگر زرِل سٕنٛدِس گرس برابر۔ سبحان اللہ۔ زرِل چھُوا وٕچھمُت؟ تُہۍ کیٛاہ چھِو تٔمِس ونان؟ زرُل ہا کِنہٕ رِل؟ کینٛژھا ؤنۍہوس نا۔ اچھا، تۄہہِ آسہِ شاید دپان 7 کِلوٗمیٖٹر بعد چھِ زبان۔ زبان نا، زبان ہے چھِ اَکٕے، تیٚلہِ کیٛاہ بدلان؟ الفاظ، یِمن ہُنٛد تعین چھُ بدلان۔ خبر تُہۍ کیٛاہ ٲسِوس ونان، یُس زن زال بناوان چھُ، کیٛاہ ونان؟ نبی ونان، دپان، اگر أمِس سُم کانٛہہ بنایہِ کیٛاہ؟ بڑِ پایہِ ؤنِو، مسجد۔ اچھا، زرلِس چھا گرٕ؟ تو یا ؤنِو، نتہٕ ؤنِو نہ۔ چھُسے، اتھ کیٛاہ چھُس؟ أمِس کیٛاہ چھُ؟ زال۔ یہِ چھُنا زال پانس ولان؟ أمِس چھُ گرٕ رۄبن یِہوٚے دیُتمُت۔ مگر نبی ونان، یُس اتھ برابر تہِ مسجد بنایہِ، میانہِ کنہِ چھُ با خۄدا، تمام گرو منٛز چھُ کمزور گرٕ۔ قرآنن ووٚنمُت کٔمۍ سُنٛد گرٕ؟ بڑِ ؤنِو، بڑِ۔ نہ، عبدالرشید ونہِ نہٕ کینٛہہ۔ یِم ہسا وۄنۍ کرن کتھا کتھا۔ یِم کیٛاہ کرنہِ آمٕتۍ تیٚلہِ یور؟ کٔمۍ سُنٛد گرٕ؟ زرِل سُنٛد گرٕ، ساروی کھۄتہٕ کمزور۔ ؤنِو، پھۄکہٕ سۭتۍ چھا مۄکلان؟ گٲنٛٹہِ ہُنٛد اول ہیٚکیٛاہ پھۄکہٕ سۭتۍ کانٛہہ وٕڑٲیِتھ؟ اوے موٗجوٗب ترِ وۄنۍ سمجھ وۄنۍ پانے۔ اگر پھش دِمہوس تہٕ، مگر اکھ چیٖز تھاو بہٕ عرض کٔرِتھ، مٲہرن تہٕ حکیٖمن ہٕنٛز کتھ ونہو بہٕ، مگر یاد تھٲیزیو، یتھ گرس منٛز زرِل زٲج زیادٕ آسہِ، برکت گژھِ کم۔ یہِ ہن تھٲیزیو یاد، ہا؟ مٲہرن ہٕنٛز ہسا تمام سانٮ۪ن اسلافن ہٕنٛز کتھ چھو یہِ۔ زرُل گژھِ نہٕ زوٚرناوُن گرِ زال ترٛاونہٕ خٲطرٕ کینٛہہ۔ ہُتھ پٲٹھۍ پٔکۍتن بِچور، تٔمِس تہِ زندگی پٔکِتھ، مگر زال گژھِ نہٕ دیُن أمِس بناونہٕ۔ اوے کرٕ بہٕ ماجٮ۪ن بیٚنٮ۪ن یِم بوزان پٔتۍ کِنۍ گُزٲرِش، اَمہِ سۭتۍ چھِ برکت ختم گژھان۔ اوے کرٕ بہٕ تۄہہِ تہِ یہِ گُزٲرِش، تُہۍ بوٗزِو زرِل سُنٛد زال، یہِ کُنہِ چھُوا؟ بوز کیٛازِ؟ دپان اگر أتھۍ برابر، اچھا ٹھیٖک، اگر پھش دِمو روزیا؟ مازنہِ سۭتۍ کرہوس تہٕ روزیا؟ یِم چیٖز أمِس بِچٲرِس دِمو یورٕ پھۄکہٕ سۭتۍ یُس مۄکلہِ۔ اوے ووٚنُکھ، یہِ چھُ تمام گرو منٛز۔ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ ییٚمۍ ووٚن، ییٚمۍ دِژ چاے چیٚنۍ۔ بڑِ پہن ؤنِو۔ کمزور گرٕ۔ مگر اتھ کیٛاہ دوٚپُن، یُس اتھ برابر تہِ مسجد بنایہِ نا، بنى الله له بيتا في الجنة، رب اس کو بھی جنت میں گھر بنا کے دے گا۔ سبحان اللہ۔ وۄنۍ کٔر عٲلمو تمِچ تشریح یِتھ پٲٹھۍ، اہن حظ، گرٕ کوتاہ بوٚڑ۔ یہِ کُنہِ چھُوا؟ تُہۍ آسِو تنگ آمٕتۍ أتھۍ پٮ۪ٹھ مےٚ باسان۔ اہن حظ، یِیِو نا، اَتہِ چھُنہٕ بۄن کُن پٮ۪وان وٕچھُن۔ اگر تُہۍ بۄن کُن چھُو، تیٚلہِ کھٲلِو تُہۍ ہیوٚر ہیوٚر۔ یُس وۄنۍ یُکنُے یُکنُے یوت وٕچھِ، أمۍ یی تنگ۔ پٔہرس کھنٛڈس کٔرِو عادت، ثواب میلنو زیادٕ پہن۔ اکھ ونان میون، دپان، ہتا چھُ گرس وۄنۍ یوٗت بوٚڑ گرٕ۔ اہن حظ، کوتاہ؟ دوٚپُن، اللہ اس کو جنت میں جو محل بنا کے دے گا، کم نہیں اس کے برابر 60,000 کمرے ہوں گے۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت۔ 60,000 کمرن ہُنٛد آسہِ۔ ہاں، وَن تہٕ وۄنۍ کٲشُر۔ کیٛاہ آسہِ؟ وَن کیٛاہ آسہِ؟ کٔدل آسہِ ہا؟ کمرٕ کتھ آسن؟ مکانس۔ ادٕ وَن، گرٕ وَن تہٕ مکان وَن۔ 60,000 کمرن ہُنٛد آسہِ مکان۔ بہٕ زن کرٕ عرض، رلٲیِو ژیرٕ پوٗر تہِ، شانگس تہِ، چتر گُل تہِ۔ برابر أنِو اسلام آباد تام، یِم تۄہہِ یِم اتھ وتہِ مکان چھُو تہٕ گام یِوان۔ ؤنِو سٲری اگر جمع کرہوکھ، 60,000 نیرِ نا؟ بڑِ وَن۔ اہن حظ، 10,000، 20,000 تہِ ٲسۍتن، مگر أمِس چھُ اَکَے کمرٕ، یتھ کۭتیاہ دروازٕ آسن؟ 60,000۔ اَکَے مکان، یتھ 60,000 کمرٕ آسن۔ اوے کرٕ بہٕ گُزٲرِش پننٮ۪ن جوانن، حدیث پرن بہٕ گۄڈٕ ترمذی یُک، پتہٕ ترِ تۄہہِ پانے سمجھ۔ میون نبی ونان، ییٚمِس قرآن یاد آسہِ، کیٛاہ آسہِ؟ یِہوٚے چھُنہ اتھ مسلہٕ، قرآن کتہِ پرو؟ ہیٚچھو کتہِ؟ دپان، یہِ قرآن ییٚمِس یاد آسہِ، تٔمِس کیٛاہ آسہِ؟ دوٚپُن، ییٚلہِ یہِ جنتس منٛز واتہِ، أمِس وۄنۍ رۄب لاگ قرآن پرُن۔ اہن حظ، کیٛاہ چھُم پرُن؟ دوٚپُن، كما ترتل في الدنيا، یِتھ پٲٹھۍ دُنیاہس منٛز اوسُکھ قرآنس تعلیٖم کران، لاگ پرُن۔ ییٚلہِ یہِ جنتس منٛز قرآن لاگہِ حٲفظ پرُن، یا 10 سوٗرٕ ییٚمِس یاد آسن، سُہ لاگہِ پرُن۔ رۄب دپٮ۪س، اکھ پَر، بیٚیہِ لاگ پکُن۔ یُتھُے یہِ پکُن لاگہِ، دپان، یوٗتاہ قرآن یاد آسٮ۪س، ییٖتۍ یہِ قدم کرِ تہٕ پکہِ۔ ییٚتٮ۪ن وۄنۍ یہِ کلام کرِ بنٛد، یوٗتاہ یاد روزٮ۪س، تیٖژہن ییٚلہِ بوزنایہِ تہٕ بنٛد ییٚتٮ۪ن کرِ، رۄب دپٮ۪س، گٔنٛزراو وۄنۍ پتھ کُن، یوٗتاہ ژےٚ وُچھُتھ۔ اہن حظ، یہِ کٔمِس دِکھ؟ دوٚپُن، یہ صرف سارا جنت اکیلا رب نے تیرے نام کر دیا ہے۔ سبحان اللہ، سبحان اللہ۔ ییٖتۍ ژےٚ قدم کٔرِتھ یوٗت گوٚوُے ژےٚ۔ یہِ کُنُے چھِوا سٲری؟ مےٚ دوٚپ، خبر تۄہہِ منٛز ما گژھِ کٲنٛسہِ ذہنس، اہن حظ، 60,000 کمرن یِم کۭتیاہ دوٗر واتن تہٕ مےٚ آسیا ییٖژ ہن؟ وۄنۍ زن بنایہِ کٲنٛسہِ مسجد ییٖژ تہٕ تتہِ آسہِ جنتٕے مۄکلیومُت تہٕ أسۍ کوٚت گژھو؟ آسہِ نا ووٚنمُت أنٛدری أنٛدری سوٗنٛچِو، اہن حظ، أسۍ کوٚت گژھو؟ آگن ووٚن، حدیث پاک چھُ صحیح، دوٚپُن، یُس جہنم منٛز ٲخٕر نفر نٮ۪بر نیرِ، کمہِ منٛز؟ بڑِ پہن وَن۔ اچھا ٹھیٖک، اتٮ۪ن بوزو بہٕ گۄڈٕ سبحان اللہ۔ نبی ونان، دپان، میں اس کا نام بھی جانتا ہوں، اس کے باپ کا نام بھی جانتا ہوں، کہاں رہتا ہے یہ بھی مجھے پتہ ہے اور نام کیا ہے یہ بھی مجھے پتہ ہے۔ سبحان اللہ۔ کیٛاہ چھُ تٔمۍ سورُے تٔمۍ سُنٛد وَنُن؟ مےٚ چھُنہٕ یہِ کَتھ کَرٕنۍ، مگر یہِ کَتھ بوٗزِو، دَپان، ییٚلہِ یہِ نٮ۪بر نیرِ جہنمُک ٲخری نفر، ییٚلہِ یہِ نٮ۪بر نیرِ، اہن حظ، أمِس کیٛاہ گژھِ؟ دوٚپُن، یہِ ترٛایہِ نظرا، دی دٕنہ مٕنہ دی نا پانَس۔ اہن، أمِس آسہِ بِچٲرِس قہر گوٚمُت، مگر نبی وَنان، بہٕ وَنو یہِ کِتھ پٲٹھۍ پَکہِ، وَن حظ کِتھ پٲٹھۍ؟ دوٚپُن، یِتھ پٲٹھۍ لۄکُٹ بَچہٕ چھُ کھۄکھٕج، یِتھَے پٲٹھۍ آسہِ یہِ پَکان۔ اہن، ییٚمِس جہنمَس منٛز ییٖتِس کالَس تھایَن، تٔمِس آسہِ ہا روٗدمُت پانَس کینٛہہ؟ نہ، اَکہِ لَٹہِ ؤنِو بَڑِ پَہَن۔ تَمہِ کہِ نارٕ نِش چھُنہ منٛگان پناہ ہر کانٛہہ۔ تُہۍ کیٛاہ چھِو صُبحٲے وَنان؟ اللہم انی اسألک، پَتہٕ کیٛاہ چھِو وَنان؟ اللہم اجرنی، خدایا جہنم کہِ نارٕ نِش دِ۔ اَوَے وَنان، دَپان، اَمہِ نارٕ نِش آسہِ أمِس بِچٲرِس أمۍ عذاب کوٚرمُت، وۄنۍ کیٛاہ حظ گژھِ؟ دوٚپُن، یہِ پَکہِ کھۄکھجہِ کھۄکھجہِ، یُتھُے جنتہٕ کِس دروازس تل واتہِ، اللہ تعالیٰ واتنٲیتن یَتھ جماعتس تل۔ کوٚت؟ اُکنُے ٲسۍزیو پکان۔ دٔچھُن دٔچھنُے۔ جنتس کُن ییٚلہِ پکنایہِ، اوٚت وٲتِتھ یُتھُے یہِ دروازس پٮ۪ٹھ نظر دی، یہِ کٔژِم نفر چھُ؟ کمہِ منٛز درٛاو؟ بوز۔ یُتھُے یہِ نظر دی، دپان، اتے چھُ جنت گوٚمُت سورُے فُل، اما بہٕ کوٚت آس؟ یہِ کرِ عرضی، میانہِ رۄبا، اتنٕے جایی کُنہِ جایہِ تہٕ بہٕ کپٲرۍ اژٕ؟ دروازس تام چھُ جنت فُل۔ دپان، حضور ووٚتھ واپس، دوٚپنس، ہتا رۄب سُنٛد آوٕے ناد، یہِ کیٛاہ چھُکھ ونان، اتہِ چھَنہٕ جایی، گۄڈٕ اژ۔ نیٚبرٕ کنی چھُ کتھ کران، یُتھُے یہِ اندر اژِ نا، زُو ووٚنمیا نبی میلٮ۪س کیٛاہ؟ دوٚپُن، اتنی جگہ رب اس کو دے گا۔ یہِ چھُ جہنم کِس ٲخری نفرس، میانیو جوانو، وَن حض کوتاہ؟ دوٚپُن، ییٖژاہ أمِس ننرس نظر دوٗر پیٚیہِ نا، اتنی جگہ اس کو اللہ قیامت کے دن جنت میں عطا کرے گا۔ اکہِ لٹہِ ؤنۍوا بڑِ پہن؟ سبحان اللہ۔ بیٚیہِ رژھا ؤنِو۔ سبحان اللہ۔ بوز، وۄنۍ بوزناوتھ بہٕ سۄ کتھ یۄس ژٕ ونکھ۔ دپان 60,000 کمرن ہُنٛد آسہِ کیٛاہ محل خان أمِس دیُتمُت ذاتِ پاکی حضرتِ۔ تیٚلہِ کرنا بہٕ گُزٲرِش پننٮ۪ن جوانن، پننٮ۪ن بُزرگن، وٕنکٮ۪نٕے تھٲیِو یہِ کتھ میٲنۍ یاد۔ واللہ بکار لگِوٕ اگر اتھ ژھٲنِو تھوڑا۔ ؤنۍ تو وۄنۍ کتھ انسانس چھِ کتھ کامہِ منٛز زیادٕ میانیو بُزرگو فٲیدٕ؟ واللہ اگر تُہۍ یتھ مسجد پاکس وٲتِو، وۄنۍ ییٚلہِ یہِ منٛگن تُہۍ اگر رۄپیہِ 50 دِیِو، تِکیازِ حدیث بوزناو بہٕ گۄڈے، میٲنۍ نبیَن فرمو، بڑِ ونکھا صلی اللہ، دوٚپُن، ییٚمۍ اکے سیٖر مسجد لٲج۔ کٔژ؟ اچھا، سیٖرِ خٲطرٕ زن بہٕ کرٕ، ییٚتہِ کۭتِس سیٖر یِوان؟ گٲڑۍ کۭتِس؟ 35,000۔ سۄ کۭتِس گٔے اکھ سیٖر؟ 35 رۄپیہِ گٔے نا تیٚلہِ؟ یی گٔے اکھ۔ 30 رۄپیہِ، اچھا، 10 رۄپیہِ، 15 رۄپیہِ ؤنۍ توس۔ 15 رۄپیہِ گٔے تیٚلہِ سۄ سیٖر۔ 15 رۄپیَن ہٕنٛز سیٖر یُس مسجد لاگہِ، اتھ پٮ۪ٹھ بوزے بہٕ مگر سبحان اللہ تہٕ بہٕ دِمہٕ حضرتن مایِک۔ یُس دپان مسجد پاکس لاگہٕ بہٕ اکے سیٖر، زُو ووٚنمیا نبی، أمِس کیٛاہ میلہِ؟ دوٚپُن، یہِ تہِ گژھِ نہٕ محروم کینٛہہ، رب اس کو بھی جنت میں گھر بنا کے دے گا۔ یُس 15 رۄپیہِ دی، وۄنۍ گژھِ ہا انسان مسجد یِہِنٛدِ مدتہٕ پتھ روزُن؟ نہ، بڑِ ؤنِو۔ پتہٕ یُتھُے بلال صٲب، کُس صٲب کرِ یہِ اعلان، بلال صٲب کرِ کِنہٕ رضوی صٲب کرِ، تہٕ نفر نفر ہے نیرُن۔ کیٛاہ حض یہِ دپان؟ واز بوزٕ بہٕ، مُفتٕے بوزٕ بہٕ سورُے، مگر پونٛسہٕ وونٛسہٕ دِمہٕ ہا نہٕ بہٕ کینٛہہ۔ أمِس چھَنہٕ، ییٚمِس اِنسانَس یہِ پَتہٕے، یہِ دۄہ اَتھ منٛز پارٹِسِپیشَن کَرٕنۍ، اَتھ منٛز شرکت کَرٕنۍ۔ اگر نہٕ بہٕ زیادٕ دِمہٕ، کَمٕے دِمہٕ، مگر ہورٕ چھُ مےٚ ثواب حٲصِل۔ اچھا ٹھیٖک، وۄنۍ ؤنِو تُہۍ واپَس، نہ حض، مےٚ کَتھ کِتھۍ ییٖتۍ کَمرٕ؟ مےٚ أکِس مسجد سیٖر چھِ۔ تُہۍ چھِو حض ییٚتہِ سٲری؟ مۄکلے نا نیتھٕے۔ أمِس چھُ یہِ سورُے پنُن پان جمع کرُن۔ واللہ، یِموٕے خٲطرٕ، یِمو کامیو خٲطرٕ، اوے ووٚن میٲنۍ رسوٗلِ خۄدایَن۔ بڑِ ؤنِوا صلی اللہ۔ یہِ اکھ حدیث تھٲیزیو یاد۔ یُس سیٖرٕ یوت دی، تٔمِس تہِ دِمو جنتس منٛز محل خانہٕ بناونٲوِتھ۔ اکھ میانہِ وۄنۍ وَن تہٕ سُہ حدیث تہِ۔ فرمووُکھ یِتھ پٲٹھۍ، أکِس رحمتِس بچس چھِ دُنیاہس منٛز پنٕنۍ موج نیران ژھارنہِ، یِتھے پٲٹھۍ نیرِ قیامت کہِ دۄہ مسجد پننِس مقتدیس ژھارنہِ۔ سبحان اللہ۔ یتھ کیٛاہ ناو؟ نا، میٖر محلہ تہٕ مےٚ چھُ سُہ پتہٕے۔ مسجد حنفیہ۔ حنفیہ مسجد نیرِ قیامت کہِ دۄہ ژھارنہِ۔ رۄب دِیس ترٛےٚ چیٖز، اکھ دِیس أچھ۔ کٔژ گٔے؟ دوٚیِم کن، ترٛیٚیِم ٲس۔ اہن حض، ترٛےٚ چیٖز کیٛازِ دِنِس؟ دوٚپُن، ٲس دِنِس اَوٕ موٗجوٗب۔ یہِ کرِ اعلان قیامت کہِ دۄہ، غلام محمدہ ما اورٕ کانٛہہ؟ حضرت، تٔمِس کیٛاہ چھُے کرُن؟ دوٚپُن، سُہ اوسُم صُبحٲے بانٛگ پران۔ سُہ حض اوس صُبحٲے یِوان، پتہٕ اوس مسجد ڈُوان۔ سُہ اوسُم صاف تھاوان۔ تٔمۍ سٕنٛز چھَم واریاہ مےٚ حال مِنت۔ اہن حض، وۄنۍ کیٛاہ کریس؟ دوٚپُن، تٔمۍ کوٚر مےٚ تتہِ سایہِ، ییٚتہِ کریس مسجد سایہِ۔ مگر سایہِ کمہِ دۄہ گژھِ؟ ییٚمہِ دۄہ آفتاب آسہِ۔ کتہِ بۄن کتھ منٛز آسہِ؟ کۄلہِ منٛز آسہِ ہا؟ کوٗتاہ بۄن آسہِ؟ اچھا، 6، 7، 5، اتھ منٛز چھُ اختلاف۔ اگر بہٕ ونہٕ، تُہۍ تھٲیِو وۄنۍ۔ واریاہ بۄن آسہِ یوٗت کہِ عٲرقس سۭتۍ گژھِ کۄل بٔنِتھ، یوٗت آسہِ عٲرق۔ پننِسٕے عٲرقس منٛز آسہِ انسان یِرٕ۔ اوے کر بہٕ گُزٲرِش، دوٚپُن، أمِس کرِ مسجد آلو قیامت کہِ دۄہ۔ کٔمۍ سۭتۍ؟ زیٚوِ سۭتۍ۔ ییٚمِس یی زیو دِنہٕ۔ اہن حض، دوٚیِم دوٚپُن، بیٚیہِ یِیَس أچھ تہِ دِنہٕ۔ کیٛاہ یی دِنہٕ؟ اتھ پٮ۪ٹھ بوزو بہٕ جواب۔ حضرت کیٛازِ؟ دوٚپُن، یہِ ژھانٛڈِ أمِس تمام قیامتس منٛز۔ یُتھُے أتھۍ یِیَس تہٕ یورے ونٮ۪س، ول سا غلام محمدہ، عبدالستارہ، عبدالخالقہ، ژٕ ہا اوسُن یہِ مسجد۔ تۄہہِ آسہِ شاید ووٚنمُت، یہِ کیٛازِ چھُ بُزرگن ہٕنٛدۍ ناو ونان؟ لۄکُٹ ما چھُ یِونٕے؟ اَتہِ کیٛاہ ظہوٗر صٲب ونان؟ سُہ ییٚلہِ نہٕ زانٛہہ آوُے۔ اہن، ونو کُس؟ فردوس صٲب ونوا؟ ییٚلہِ نہٕ یہِ آوُے، تیٚلہِ کیٛاہ کامرانس ونوا؟ زاہدس ونوا؟ مدثرس ونوا؟ اتھ چھُنہ یُن تہِ۔ بُزرگ بِچٲرۍ چھِ پتہٕ 70 وُہری، 90 وُہری مسجدِ۔ چھِو نا وٕچھان، آز چھا زیادٕ لۄکٕٹۍ آسان کِنہٕ بٕڑٕ؟ چھُ نا بُزرگٕے آسان بِچٲرۍ۔ ماہِ رمضانس گوٚو لۄکُٹ، تتہِ گٔے بٕڑس چھُٹی۔ پتھ پہن پکھ سا، ہے، پکھ سا۔ کیٛاہ حظ یہِ؟ بہٕ چھُسے نوٚو نٮ۪مٲزۍ۔ ماہِ رمضانس پران کنٹِنیوٗ، مگر کنٹِنیوٗ چھَنہ ہمیشہِ پرٕنۍ، صحیح چھا کِنہٕ نہ؟ دپان ییٚمۍ یہِ کرِ آلو، دپٮ۪س، "ول سا، ہے فلٲنۍ نفرا، کیٛاہ سا زِ؟" دوٚپنس، "ژٕ ٲسُکھ مےٚ مسجد دُنیاہس منٛز آباد، ول آز کرے آباد یتھ دُنیاہس منٛز، ییٚتہِ ما چھُے کٕہٕنۍ، ییٚتہِ کرتھ وۄنۍ بہٕ آباد۔" کٔژ گٔے؟ أچھ تہِ تہٕ ٲس تہِ۔ وۄنۍ وٕچھِو ترٛیٚیِم۔ دپان أمِس یی بیٚیہِ دِنہٕ کٔژ کن؟ بڑِ پہن ؤنِو۔ أمۍ سۭتۍ، أتھۍ پٮ۪ٹھ بوزو بہٕ جواب بڑِ۔ یہِ آسہِ وۄنۍ ٲخٕر کتھ، اپٲرۍ کرٕ بہٕ رُخصت۔ أمِس یی کن بوٚڑ دِنہٕ، اہن حظ، ییٚمہِ کنہٕ سۭتۍ کیٛاہ کرِ؟ دوٚپُن، ییٚمِس نہٕ یہِ یورٕ ہیٚکہِ پرٛزنٲیِتھ، آلو ییٚمِس نہٕ کرِ، تٔمِس کیٛاہ حظ بنہِ؟ دوٚپُن، اورے دِیَس پروردگار یہِ طاقت، اگر تۄہہِ منٛز کٲنٛسہِ یہِ مسجد پرٛزنٲو نا، رب اس کو وہاں یہ آواز سنانے کی طاقت عطا کرے گا۔ ول سا ہے، ژٕ ہسا اوسُکھ مےٚ کران امہِ حال مدد یا معاونت، از چھے مسجد پرٛاران، میٲنۍ کن چھِ انتظارس۔ یہِ کرِ آلو یورٕ، اے مسجد حنفیہ میٖر محلہ ژیر پورہ شانگس، بہٕ حظ اوسے سُہ نفر یُس ژےٚ بانگ اوسُے پران، یُس ژےٚ امامت اوسُے کران، یُس مُفتی اوس چٲنۍ معاملات سٲری بیان کران، یُس ہر کُنہِ چیٖز اوس ژےٚ ٹوٗنی یِوان، تٔمِس کیٛاہ حظ کرکھ آز؟ دوٚپُن، مسجد ونٮ۪س یورٕ واپس، ان نزدیٖک تشریٖف، یتھ گرمی منٛز کری رب پنُن سایہِ عطا۔ سبحان اللہ۔ بہٕ زن کرٕ ہا گُزٲرِش تۄہہِ، آز چھُوا تاپس دَران؟ تُہۍ چھِو ونان، اہن حظ۔ تۄہہِ منٛز کُس چھُ دَران؟ ییٚتہِ سٲری منٛگان خۄدایا رحمتہِ باران۔ توتہِ پیوٚو ییٚتہِ صُبحس، پیوٚو نا؟ اَوَے چھُ یہِ واوٕ رنٛگا، واوٕ رنٛگا یۄس وٕچھان چھُ، یہِ چھُ تَمہِ کُے بہار۔ مےٚ باسان، یَتھ مجلسٕے منٛز ما اوس کانٛہہ رُت اِنسانا، ییٚہنٛدِ سۭتۍ دۄیہِ خٲر یا ییٚہنٛدِ سۭتۍ وسیٖلہٕ یَتھ سٲرسٕے ژیرٕ پوٗرِس اللہ تعالیٰ ہن بٲرِش ترٛٲو۔ تہٕ بیٚیہِ ہن تہِ کَروس دُعا، خۄدا کٔرۍتن بیٚیہِ رحمتہِ باران عطا۔ مگر بہٕ کَرٕ گُزٲرِش، دَران چھا آز اِنسان؟ توتہِ ؤنِو وۄنۍ یی، نتہٕ باسہِ مےٚ تُہۍ چھِو جنگلی۔ دَران چھا؟ دٔپِو، ییٚتہِ تہِ چھُنہ تاپھ واریاہ۔ ساروی کھۄتہٕ زیادٕ کم شیٖن چھُ پٮ۪وان تُہنٛدسٕے علاقس۔ چھُنہ پٮ۪وان؟ دَپ، تُہۍ چھِو اصلی سٹی ہٕنٛدۍ نفر۔ اَسہِ چھِ 5، 5، 6، 6 فُٹ پٮ۪وان۔ أسۍ چھِ واریاہ، اَسہِ چھُنہٕ یِوان تورٕ تار تہِ پتہٕ۔ یہِ تہِ پھسیو اَکہِ دۄہ ونٛدس۔ تورٕ چھِ پھسان، تورٕ چھَنہٕ پتہٕ گاڑِ نیران کِہیٖنۍ۔ اَوَے کَرٕ بہٕ گُزٲرِش، تۄہہِ تَرِ سمجھ اَمہِ سۭتۍ کہِ ییٖتِس بٔڑِس پیٚٹھِس علاقس روزنہٕ پتہٕ تہِ چھُ یوٗت گرم، ییٚتہِ وۄنۍ اِنسانس سایہِ آسہِ نہٕ کٲنٛسی ہُنٛد، ییٚتہِ نہٕ کُل آسہِ کُنے، ییٚتہِ نہٕ کانٛہہ چیٖز آسہِ کُنے۔ تتہِ اگر مسجد وۄنۍ، وَلہٕ بہٕ کرے نہ، بڑِ پہن ؤنِو واللہ، یہِ کۭژاہ بٔڑ عنایت چھِ تُہنٛدِ میانہِ خٲطرٕ۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، اَسہِ تہِ تھٲیِن سلامت، یتھ سٲرسٕے مجلس وٲلِن پننہِ رحمت سۭتۍ۔ اَسہِ چھِ بیٛاکھ اکھ مجلس اٹینڈ کرٕنۍ برتھی پورہ شوپین، تتہِ چھُ 2 بجے پٮ۪ٹھ مےٚ بیان، تہٕ تمہِ پتہٕ چھُ بیٚیِس أکِس مجلس منٛز گژھُن۔ یہِ چھُ دۄہ راتھ تُہنٛدِ دۄیہِ خٲر سۭتۍ انسان اورٕ یورٕ ہٮ۪کان پھیٖرِتھ۔ تۄہہِ تھٲینو سلامت۔ تۄہہِ منٛز ما گوٚو کانٛہہ ناراض؟ نہ، سٲری زٕ ؤنِو۔ معٲفی ہٮ۪مو نہ ییٚتی، یہِ کس پتہ بہٕ واتا توٚت نہ واتا، یہِ کس پاے تُہۍ روٗزوا کِنہٕ نہ۔ تُہۍ چھا سٲری بخشان اتھ سٲرسٕے؟ تہٕ اللہ تعالیٰ ہس تہِ منٛگو، اگر وننس دپنس منٛز کانٛہہ غلطی آسہِ گٔمٕژ، تتھ دی معٲفی۔ تُہۍ تہِ ؤنِو کربلس منٛز یہِ کیٛاہ گوٚو، حسین بر زمیٖنَے پیوٚو، زمیٖنن تہِ تمہِ گڑِ ترٛاس کھیوٚو، ووٚد کوٗت آسمانو۔ صلی اللہ علی وعلی آل محمد وأصحاب محمد وآل بیت۔ سہل چھا مہراز سنبراوٕنۍ، اکہِ اکہِ تِمے پتھر ساوٕنی۔ مبارک کٔرِتو تس مٲلِس شُریو تہٕ شہیدا ییٚمہِ دفنو۔ صلی اللہ علی محمد وعلی آل وأصحاب محمد وآل بیت۔ یا اللہ، از دٲدۍ لدن دادٮ۪ن شفا۔ خدایا، مرض دارن مرضن شفا، قرض دارن قرضس ادا۔ رۄبا، یِم یتھ مسجدِ معاونت کرن، از کر تِہنٛدۍ خانہ آباد۔ خدایا، یِمن سارنٕے دِ دِنُک توفیق۔ یا اللہ، امہِ بدولت کرُکھ جنتس منٛز بوٚڑ بارٕ محل خانہ عطا۔ یِمو تہِ یتھ اجتماعس قدمے، درہمے، سخنے معاونت کٔر، خدا کٔرِن از تِہنٛدۍ خانہٕ تہِ آباد۔ بوٚڑ دعا چھُ، رۄبا، یِمو یِنہٕ سۭتۍ شوٗب دِژٕس، آزن یِہنٛدِس عیالس شوٗب، آزن یِہنٛدٮ۪ن خانن شوٗب۔ یتھ سٲرسٕے گامس کر یِہنٛدِس مالس بٔڑ برکت عطا۔ خدایا، یِہنٛدِس مالس کر بٔڑ برکت عطا، رحمت کرُکھ عطا۔ خدایا، یتھ سٲرسٕے مجلس منٛز یس یہِ حاجت تس کر روا۔ وسیلن مے حضرت رسول خدا صلی اللہ علیہ وسلم، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان۔ پتو لاکن سہل تہٕ آسان، تمہِ وقتہٕ یٲری بر زبان جٲری۔ یِہے کلمہ معظم لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ اگرچہ مسجد ہُنٛد پروگرام چھُ، مگر کوٚرمُت چھُ یہِ اسہِ تحصیل صوت الاولیاء تحصیل شانگس، یِم زن تُہۍ وٕچھان چھِوکھ تَمہِ کہِ اراکین کینٛہہ ییٚتہِ تشریف فرما تہٕ باقٕے تہِ یِم تِم تہِ انن تشریف۔ تہٕ بہٕ کرٕ گُزٲرِش، صوت الاولیاء سۭتۍ روٗزِو جُڑِتھ، اتھ سۭتۍ کٔرِو پنٕنۍ وابستگی مضبوٗط تہٕ تُہنٛدۍ گرٕ گژھن انشاءاللہ پانے نوٗرٕ بٔرِتھ تہٕ تُہنٛدٮ۪ن